چھُ حق، بہٕ کرٕ لیل، مگر تۄہہِ جوان سۭتۍ نہٕ کینٛہہ، یِمن بُزرگن سۭتۍ۔ ییٚلہِ حضرت زہرا درٛایہِ، حسین گٔے، دَپان، وۄنۍ کوٚت یِمہٕ؟ مےٚ کَپٲرۍ کَپٲرۍ چھُ پھیرُن چانہِ حوالہٕ؟ مےٚ کَپٲرۍ نہ نٮ۪ماز چانہِ حوالہٕ؟ حسین گٔے، اما حسین میانیو بغار۔ صبر، صبر، صبر۔ حضرت زہرا سلام اللہ علیہا۔ حضرت زہرا صاحب موجود۔ آگ صٲبٕنۍ قبر کٔرِن پُرنوٗر۔ تُہُنٛد یور یُن کٔرِن قبوٗل۔ یہِ جۄیہِ جۄیہِ تُہُنٛد اوٚش ہارُن کٔرِن قبوٗل۔ بس کوٗتاہ۔ حسین میانہِ، مےٚ کوٚت کوٚت واتُن؟ مےٚ کوٚت کوٚت چھُ واتُن؟ مےٚ وَن، بہٕ یِمہٕ یہِ کھوٗلۍ سٕنٛدِس تنوٗرَس منٛز کِنہٕ؟ صبر، صبر۔ ییٚتہِ پٮ۪ٹھ خاص درٛاے۔ کینٛہہ نہ ؤنۍزیو، بہٕ ہٮ۪مہٕ آگس معٲفی۔ کیٛازِ؟ ییٚلہِ جناب زینب آز شمس وَنہِ، تُہۍ دِیِو وۄنۍ قرار۔ شاید ما گوٚو ثابت، یہِ ژٕ آسکھ کھوٗلۍ سُنٛد تنوٗرس منٛز۔ ژٕ آسکھ، ییٚلہِ ژٕ پھیرکھ حسینس پتہٕ پتہٕ، بہٕ چھَس نا بیٚنہِ، بہٕ چھَس نا سۄ بیٚنہِ، ییٚمِس تہر آسہِ مرگن۔